السلام علیکم ٹاٹھو بچو، آج چھِ اَسہِ کلاس سیونتھ پَرُن، سبجکٹ انگلش، ٹاپِک چھُ اَسہِ شیڈو، ڈیٹ چھُ آز 10/9/2020. یَتھ منٛز چھِ سوال کَران، یَتھ چھِ أسۍ سوال چھِ کٔرمٕتۍ، آز چھِ أسۍ سوال نمبر 7 کَرُن، کیٛاہ چھِ وین ڈِڈ ساموٗز مَدَر ایٚگری ٹُو سی دَ پِکچَر، تٔمۍ کَر کوٚر ایٚگری، سُہ تٔمۍ مون نہ یس شی ایٚگریٖڈ آفٹر اےٚ لاٹ آف پٔرسِشَن، ییٚلہِ تٔمۍ زارٕ پار کوٚرنَس تہٕ اَدٕ ہیٚچھ سُہ اَدٕ مون تٔمۍ پِکچَر وٕچھُن. دوٚیِم سوال، ٲٹھِم سوال چھُ، أکیٛاہ وَٹ واز دَ اَنبیریبٕل سیٖن فار ساموٗز مَدَر، ٲٹھِم سوال، کُس ہیوٗ سیٖن اوس ییٚمہِ سۭتۍ تٔمِس یہِ اَن بِہیر برداش نٮ۪برٕ اوس تٔمۍ سُنٛد. یہِ چھُ ہر ہسبنٛڈ سِٹِنٛگ آن دَ چِیَر وِتھ نِوٕز پیپَر، سُہ اوس تٔمۍ سُنٛد سیٖن ییٚلہِ سُہ کُرسی پٮ۪ٹھ اوس بِہِتھ، پٮ۪ٹھٕ ٲسۍ رٔٹمٕتۍ اخبار بٕتھِس پٮ۪ٹھ. تہٕ ٲٹھِم سوال چھُ، ہَو ڈِڈ سامبوٗ ہیلپ ہِز مَدَر ٹُو گو ہوم اینٛڈ وَٹ ڈِڈ ہی فیٖل، ہی فیچڈ اےٚ جھٹکا ٹُو ٹیک ہر مَدَر ہوم، ہی فیلٹ گریٖوڈ اینٛڈ واز اِن ٹیٲرٕس. یِم گٔے 9 سوال یَتھ، تہٕ وٕچھِ اَتھ تہٕ یہِ کہِ ٹرٛوٗ فالٕس. یَتھ منٛز مےٚ چھِ سوالَے جوابَے لیوٚکھمُت، سوال لیکھزیو پانَے. یَتھ ییٚتہِ چھُ یِوان رایٹ ٹرٛوٗ آر فالٕس اِن دَ بۄکٕس اگینٮ۪سٹ ایٖچ سٹیٹمٮ۪نٛٹ، ایٖچ سٹیٹ. سامبوٗز فادَر اےٚ رایٹَر اینٛڈ ایٚکٹَر واز ڈٮ۪ڈ، سامبوٗز فادَر ہَسا اوس اَکھ لیکھَن وول تہٕ بیٚیہِ ہَسا اوس اَکھ ایٚکٹَر، سُہ ہَسا اوس مومُت. سُہ اوس ٹھیٖک، یہِ چھُ ٹھیٖک، یہِ چھُ ٹرٛوٗ، اَتھ لیکھُن ٹرٛوٗ. تہٕ پَتہٕ چھِ بیٛاکھ، سامبوٗز فرٛٮ۪نٛڈ ہیٹ ٹامِل پِکچٲرٕز بَٹ سِٹٕل سا دَ پِکچَر، دَپان ساموٗز یُس فادَر فرٛٮ۪نٛڈَس ٲسۍ، فرٛٮ۪نٛڈ اوس ساموٗز فرٛٮ۪نٛڈ یُس اوس، سُہ اوس ہیٖٹ کَران تامِل پِکچَر، مگر تٔمۍ ہَسا وُچھ تامِل، سُہ ہَسا گوٚو پِکچَر وٕچھنہِ، نہ یہِ چھِ غلط، تٔمۍ وُچھ نہٕ توتہِ کِہیٖنۍ، یہِ چھُ فالٕس. اچھا پَتہٕ چھِ بیٛاکھ، کُماری واز ساموٗز سِسٹَر، سُہ اوس نہٕ تَتھ کُماری ٲس نہٕ تَتھ سِسٹَر کِہیٖنۍ، سُہ اوس اَکھ لٔڑکی اَکھ یُس تَتھ فِلمہِ منٛز کَریکٹَر اوس اَکھ تَسُنٛد کَریکٹَر، یہِ چھُ فالٕس. پَتہٕ ساموٗ لِوِڈ اِن ہِز فادٲرٕس کَمپٔنی 3 hours اےٚ ڈے ایز لانٛگ ایز دَ پِکچَر واز آن سِکریٖن، یہِ چھُ ٹھیٖک، سُہ اوس 3 گَنٹہٕ تَتہِ روزان یہِ یوٚتام فِلِم ٲس چَلان، یہِ چھُ ٹرٛوٗ، یہِ چھُ. ژوٗرِم چھُ، سوری یہِ چھُ غلط، ژوٗرِم فالٕس، سُہ اوس روزان 3 گَنٹَن تَتہِ، مگر سُہ اوس نہٕ زِنٛدٕ کِہیٖنۍ، سُہ اوس. پَتہٕ چھُ بیٛاکھ، پوٗنٛژِم، ساموٗز مَدَر واز رِلٮ۪کٹَنٛٹ اِن دَ بِگِنِنٛگ ٹُو سی دَ پِکچَر بَٹ ساموٗ پٔرسیوٗڈِن ہَر ٹُو سی دَ لاسٹ شو، یہِ چھُ ٹرٛوٗ، کیٛازِ تٔمۍ کوٚر پَتہٕ، توٚتانۍ اوس سُہ مانان کینٛہہ، پَتہٕ ییٚلہِ تٔمۍ زارٕ پار کوٚرنَس تٔمۍ مون، تہٕ یہِ چھُ ٹرٛوٗ. پوٗنٛژِم وی پاٹ. تہٕ پَتہٕ چھِ بیٛاکھ، دَ نِوٕز پیپَر سیٖن واز اَن بِیَریبٕل فار ساموٗز مَدَر، یہِ تہِ چھُ ٹھیٖک، کیٛازِ سُہ سیٖن اوس تٔمِس خٲطرٕ ناقابلہِ برداش، تہٕ یُس سُہ نِوٕز پیپَر پَران اوس تہٕ پَتہٕ اوسُس بٕتھِس پٮ۪ٹھ روٚٹمُت، تہٕ یہِ چھُ ٹرٛوٗ، یہِ چھِ یِم ٹرٛوٗ. ساموٗز مَدَر ڈِڈ ناٹ، سٔتِم چھُ کیٛاہ، دَ لایٹٕس وایَر پُٹ آن اِن کا وُمینٕز کَلاس وین ساموٗز مَدَر فینٹِڈ دِیَر جوٗرِنٛگ دَ شو، یہِ تہِ چھُ ٹرٛوٗ، سُہ گٔے فینٛٹ تَتہِ، یہِ چھُ ٹرٛوٗ. تہٕ ییٚکیٛاہ سٮ۪وَنتھٕ چھُ ٹرٛوٗ، ساموٗز مَدَر ڈِڈ ناٹ سی دَ پِکچَر آفٹَر شی فینٛٹِڈ اینٛڈ واز ٹیکٕن ہوم باے
سامبو یہِ تہِ چھُ ٹھیٖک کیٛازِ سُہ گٔے سُہ نیٖکھ پَتہٕ گَرٕ ییٚلہِ سُہ فینٛٹ گٔے تہٕ سامبو واز اٮ۪فٮ۪کٹِڈ بوٗٹھ باے ہِز مَدَر برٛیک ڈاوُن اینٛڈ باے پوٹِنٛگ فرٛام ہِز مَدَر فادَر اِن دَ اینٛڈ یہِ تہِ چھُ ٹھیٖک کیٛازِ سُہ گوٚو پَتہٕ زَبردست مایوٗس تہٕ ماجہِ ہِنٛدِ سۭتۍ تہِ تہٕ مٲلۍ سٕنٛدۍ تہِ اینٛڈَس پٮ۪ٹھ تہٕ یہِ تہِ چھُ ٹرٛوٗ یِم چھِ ٹرٛوٗ شُکریہ اَسَلامُ علیکُم